ارے بھائی، میں سوچ رہا تھا کہ میں ایک سکوٹر لے لوں، کیونکہ یار شام کو بہت لیٹ ہو جاتا ہے گھر آنے میں۔ اللہ نے ٹانگیں کس لیے دی ہے؟ ایک گیئر لگانے کے لیے، دوسری بریک لگانے کے لیے۔ مگر میانہِ دوستا، اگر نہٕ یہِ فیس بُک تہِ آسہِ، از ترِ نہٕ فِکرے اِنسانس کُس زاو تہٕ کُس گُزریو۔ بہٕ چھُس راتھ چلاوان فیس بُک تہٕ اَتہِ چھُ آمُت پوسٹ اکھ، اَمہٕ کاکنٮ۪ن چھِ گُزریمٕژ کۄکٕر۔ مےٚ دوٚپ اور پزِ گژھُن، تِکیازِ أمۍ سٕنٛدِس لڑکس سۭتۍ چھِ یارٲنی۔ یُتھُے بہٕ یِہُنٛد ووتُس، اَتہِ ہسا میون دوس زبردست اندازس منٛز ودان۔ أمۍ ہسا ودان ودان پننہِ أچھ تام وۄزجہِ کرِمَژ۔ بہٕ ووتُس أمِس، دوٚپمَس، ہتا ییٚمہِ دۄہ ژےٚ بُڈِبب گُزرے، تَمہِ دۄہ نہ ہیوٚتُتھ نہٕ ژےٚ یوٗت وَدُن کینٛہہ، مگر أمِس کۄکرِ ہِنٛدِس پٮ۪ٹھ ہیوٚتتھ ژےٚ یوٗت وَدُن، یہِ کیٛاہ دٔلیٖل؟ دوٚپنم، ہتا بُڈِبب نہ اوسُم نہٕ ٹھوٗل ترٛاوان کینٛہہ، یہِ کۄکُر ہا اوسُم توتہِ ٹھوٗل ترٛاوان۔ کیسے کیسے لوگ رہتے ہیں یار، یار۔ موبائل لینے کے بعد اور شادی ہونے کے بعد ایک ہی افسوس ہوتا ہے، تھوڑا سا صبر کر لیتے تو اچھا ماڈل مل جاتا۔ السلام علیکم۔ مگر میانہِ دوستا، مےٚ دوٚپ راتھ بہٕ گژھٕ ہے بانِہال تام تہٕ بہٕ کھوٚتُس ٹرینہِ۔ ہے، دۄیہِ ترٛیٚیہِ وٕہٕرۍ ہسا گٔیاے مےٚ یہِ شوق، مےٚ دوٚپ بہٕ چَمَے آز بیٚیہِ سوٲریا۔ یُتھُے بہٕ وۄنۍ ٹرینہِ منٛز بِہِتھ چھُس، آرام سان نظارہ وظارہ پننہِ کٔشیٖرِ ہُنٛد وٕچھان چھُس، اورٕ آو نفرا اکھ کرٛہُن کوٹ لٲگِتھ، اَتھَس کیٛاہ تام رسیٖدا وسیٖدا۔ دوٚپنم، مےٚ ہاو ٹِکٹ۔ مےٚ تُج چَنوَس ٹِکٹا تہٕ دِژمَس۔ دوٚپنم، ہے، یہِ ہا چھِ 2 ؤری پرٛٲنۍ ٹِکٹ۔ مےٚ دوٚپمَس یورٕ سیوٚدُے، دوٚپمَس، چٲنۍ ٹرین کۭژاہ نٔو چھےٚ، یہِ تہِ ہا چھِ 10 ؤری پرٛٲنۍ۔ مےٚ کٔرا کَتھ، مےٚ کٔرا شِکایت؟ تَتہِ پٮ۪ٹھ گٔے مےٚ تسلی اَمہِ ٹرینہِ ہٕنٛز۔ بہتر گژھِ سایکلَس پٮ۪ٹھ گژھُن، مگر ٹرینہِ نہٕ کینٛہہ۔ لالا، آپ کی ایک بات میری سمجھ میں نہیں آ رہی ہے۔ آپ صرف شادی شدہ افراد کو ہی ملازمت کیوں دیتے ہو؟ ارے بیٹے، کیونکہ ان میں بے عزتی برداشت کرنے کی صلاحیت ہوتی ہے اور گھر جانے کی بھی جلدی نہیں ہوتی۔ راتھ حظ چھُس بہٕ کلاسَس منٛز بِہِتھ تہٕ اورٕ آو ماسٹر اکھ، ؤتھۍ سٲری تھوٚد، کوٚرُس عزتھا وٮ۪زتھا تہٕ دوٚپُن، "آز ترٛاوٕ بہٕ تۄہہِ بچو سوال، یُس مےٚ صحیح جواب دِیہِ، تٔمِس دِمہٕ بہٕ چاکلیٹ۔" سارنٕے بچن گٔے لالٕچ، دوٚپُے، "أسی دِنتھ، أسی دِمو صحیح جواب، أسۍ کھٮ۪مو آز چاکلیٹ۔" اہن سا، لۄکچارس چھُنہٕ سا آسان چاکلیٹُک زبردست شوق انسانس۔ ماسٹر صٲبن ترٛوو سوال، "ؤنِو سا بچو، سُہ کُس چیٖز چھُ یَتھ منٛز ساروی کھۄتہٕ ژوٚر نَس چھُ؟" تُلُکھ اکھ تھوٚد، أمۍ ووٚن، "سگریٹس منٛز۔" تُلُکھ بیٛاکھ تھوٚد، أمۍ دوٚپ، "نستہِ منٛز۔" تُلُکھ بیٛاکھ تھوٚد، أمۍ دوٚپ، "شرابس منٛز۔" تُلُکھ بیٛاکھ تھوٚد، أمۍ دوٚپ، "چرسس منٛز۔" وۄنۍ وٲژ مےٚ پٮ۪ٹھ وٲرۍ، دوٚپُکھ، "وَن سا عمر صٲبا، کَتھ چیٖزس منٛز چھُ ساروی کھۄتہٕ ژوٚر نَش؟" بہٕ ووٚتھس، "ٹیٖچر، ساروی کھۄتہٕ ژوٚر نَش حظ چھُ پرنس منٛز۔" بہٕ کِتاب چھُس نہ حظ کھولان، مےٚ حظ چھِ کھسان نیٚنٛدٕر۔ شۄنٛگنو حظ بہٕ دۄہس سۄیہِ پٮ۪ٹھ سکوٗلس منٛز، چاکلیٹ کتہِ دِہن؟ راستے اور بھی تھے زندگی برباد کرنے کے، مگر میں نے فیس بک کو بہتر جانا۔